یُس گۄناہ کٔرِتھ پتہٕ یہِ گۄناہ بایہِ بیٚیِس، پتہٕ کرِ اتھ پٮ۪ٹھ فخر، احساس آسٮ۪س نہٕ امہِ گۄنہُک، یہِ چھُ ناپسند رۄبِ کائناتس۔ اور مسلمانو، وۄنۍ یُس گۄناہ کرِ، أمِس آسہِ احساس، أمِس آسہِ ندامتُک پہلو شامل حال، پتہٕ پکہِ اتھ منٛز برونٛٹھ، یہِ کرِ توبہٕ۔ مسلمانو، أمۍ سٕنٛدۍ یِم گۄناہ چھِ ہٮ۪کان اللہ رب العزت نیکین اندر تبدیل کٔرِتھ۔ تی چھِ أسۍ قرآن حکیمس اندر پران، "ومن یتق اللہ یکفر عنہ سیئاتہ ویعظم لہ اجرا"۔ کہِ اللہ رب العزت چھُ پتہٕ یِتھِس ہِوِس گۄناہ گارس، ییٚمِس یہِ احساس آسہِ گۄناہ کٔرِتھ، أمِس چھُ ہٮ۪کان رۄبِ کائنات اَموٕے گۄناہو بدلہٕ پتہٕ اجرِ عظیم تہِ عطا کٔرِتھ۔ یِم گۄناہ چھِس ہٮ۪کان کیٛاہ؟ یہِ سیئات، یِم بُرٲیی چھِس ہٮ۪کان نیکین اندر رۄبِ کائنات تبدیل کٔرِتھ۔ گوٚو مسلمانو، أسۍ تہِ چھِ وٕچھان کہِ یتھ قومس تہِ چھُ آسان، بہٕ ونہٕ مثال، زمیٖندار قومس تہِ چھُ آسان یہِ نشہٕ۔ وارٕ کار کران باغس منٛز تہِ غلط، زٔمیٖنس پٮ۪ٹھ تہِ غلط، پتہٕ دپان، "ہے، مےٚ کُس کرِ کینٛہہ، مےٚ توٚگ۔" مگر نہ، انسانس گژھِ نہٕ آسُن یہِ گُمنڈ تہٕ تکبر گۄناہ کٔرِتھ، نہ احساس گژھِ آسُن۔ گوٚو مسلمانو، یُتھ انسان چھُنہٕ تیٚلہِ رۄبس پتہٕ پسند کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الادب، 6079 حدیث مبارکہ، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، کائناتٕکۍ معلم کائنات صلی اللہ علیہ وسلم ہا فرمو، "کل امتی معافی الا المجاہرین۔"